برونٛٹھ کَنہِ کۄچھِ پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُ سوال۔ فاطمہ زہرا ووٚنُس، بابا، نوٚو دُنیا آو۔ رسمِ دُنیا چھُ، ییٚلہِ بَچہٕ زیٚیہِ، لُکھ چھِ اَسان۔ تُہۍ کیٛازِ وَنان؟ پوٗرِمہِ ناو جبرائیل۔ تٔمۍ کٔرٕن تبریٖک، تہنیت کٔرٕن، مُبارک کوٚرُن، سۭتی ووٚنُن، یا رسول اللہ، أمِس چٲنِس فرزندس مارن صحرایہِ کربلا۔ پیغمبر ونان فاطمہ زہرا، أسۍ چھِ سُنت پاک۔ روایتس منٛز چھُ امیر المومنین درٛاو صفینس، شاید صفین، تتہِ ووت کربلا۔ پتہٕ بیوٗٹھ۔ اتھ کربلٕچ خاک تُج اتھس کٮ۪تھ۔ چھُس مُشک ہٮ۪وان۔ پتہٕ چھُ ودان۔ صحابین ووٚنُس، مولا، تُہۍ کیٛازِ ودان؟ ییٚتہِ چھا کینٛہہ خاص کینٛہہ؟ یتھ زٔمیٖنہِ منٛز گژھن بہتریٖن انسان دفن۔ مگر قبل از یہِ کہِ دفن گژھن، تِہنٛدٮ۪ن بدنن یی پارٕ پارٕ۔ علی ودان، أسۍ تہِ ودان۔ امیر المومنین زار زار ودان، أسۍ تہِ ودان۔ وُنہِ اوس نہٕ کربلا گوٚمتُے۔ وُنہِ اوس نہٕ کربلا گوٚمتُے۔ یا بیٛاکھ اکھ روایت، ییٚلہِ ووت اَتھ سرزمیٖن پٮ۪ٹھ، تھوٚکمُت اوس، گویا آرام ترٛوومُت۔ ییٚلہِ بیدار گوٚو، زار زار اوس ودان۔ امام حسن مجتبیٰ چھُس أتی، امام حسین چھُس أتی، باقٕے چھِس أتی۔ امام حسن مجتبیٰ ووٚنُس، بابا، کیٛاہ دٔلیٖل؟ خواب وُچھمُت؟ دوٚپُس، گوٚبرِ میٛانہِ، مےٚ وُچھ خواب۔ یَتھ زٔمیٖنہِ بنیومُت خوٗنُک دٔریاو۔ یَتھ زٔمیٖنہِ بنیومُت خوٗنُک دٔریاو۔ اَتھ دٔریاوَس منٛز وُچھُم حسین پَنُن۔ اَتھٕ کھۄر وایان۔ پَتہٕ پھیوٗر سیدِ شُہداہَس، میٛانہِ حسین، ییٚلہِ یہِ وقت واتہِ، ژٕ کیٛاہ کرکھ؟ امام حسین ووٚنُس، بابا، صبر کر، بیٚیہِ کیٛاہ کرٕ؟ لا یوم کیومک یا باقر۔ جگر پارٕ پارٕ گٔژھِتھ تشتہِ پٮ۪ٹھ۔ امام حسین زار زار ودان۔ امام حسن مجتبیٰ چشمہٕ پاک مبارک باز کران، میانہِ حسین، ژٕ کیٛازِ ودان؟ عرض کران، بٲے صٲبا، ییٚمِس بوے یِتھ کٔنۍ آسہِ، سُہ وَدِ نہٕ، اَدٕ کیٛاہ کَرِ؟ میانہِ بایہِ، ژٕ وٕچھ، بہٕ چھُس گرِ بِہِتھ، سٲری چھِم أنٛدۍ أنٛدۍ۔ اما لا یوم کیومک یا باقر۔ مےٚ چھُ وٕنہِ تہِ عاشورہ پٮ۪وان یاد۔ ییٚلہِ ژےٚ ٲخری وقت آسی، ژےٚ آسی نہٕ کٕہٕنۍ۔ کربلا گوٚمُت؟ نہ۔ کربلا نہٕ گوٚمُت۔ أسۍ چھِ ودان، چوٗنٛکہِ امام زین العابدین چھُ ودان۔ 34 ؤرین چھُ ودان۔ 34 ؤرین۔ عرض چھُس کران، آغا صاحب، وۄنۍ یوٗت کال عاشوراہَس گوٚو، وۄنۍ یوٗت کال بابس ییٚمہِ دُنیا گٔمتِس گوٚو، وُنہِ کیٛازِ چھُ زن گوٚو رام؟ تورٕ چھِ وَنان، تۄہہِ ما وُچھِو کربلا؟ حقیٖقتاً، اَسہِ وُچھ، اَسہِ کیٛاہ چھُ؟ خۄدا کٔرِنو مےٚ سان کربلٕچ زیارت نصیٖب۔ امام فرماوان، ییٚلہِ تٔمِس کانٛہہ وَنان، آ، مےٚ، اَسہِ چھُ دِل ژھٮ۪نان، مہ وَن، مہ وَن۔ مگر تُہۍ ما ٲسِو کربلا؟ تۄہہِ ما وُچھِو کربلا؟ تۄہہِ ما وُچھِو کِتھ کٔنۍ اکھ مول پننِس جوان نیٚچوِس سٕنٛدِس بدنس پٮ۪ٹھ فریاد دِوان، ولدی یا علی۔ تُہۍ ییٚلہِ وٕچھِو، تُہۍ کٔرِو نہٕ ژھۄپہٕ، تُہۍ تہِ ٲسِو وَدان میٛٲنی پٲٹھۍ۔ ییٚلہِ أکِس جوانَس شاندَس پٮ۪ٹھ مول بیٚہہِ، پَتہٕ آسہِ تٔمِس خوٗن وۄتھراوان، پَتہٕ آسہِ بُتھ بُتھِس سۭتۍ لاگان، تُہۍ ما ٲسِو کربلا؟ ییٚلہِ وٕچھوُن اکھ کُکرٕ مول شیٖر خارس عباہہِ تل رٔٹِتھ، ییٚمِس کنہِ پٮ۪ٹھ کنس تام ذبح کوٚرمُت، یِتھ کٔنۍ ژھایہِ ژھایہِ نِوان قبرستان، تُہۍ ما ٲسِو کربلا؟ تۄہہِ ما وٕچھِو یِتھ کٔنۍ بوے بٲے سٕنٛدِس بدنس پٮ۪ٹھ استان، کِتھ کٔنۍ حسرتٕچ نظرِ کران بٲیِس، کِتھ کٔنۍ وٕچھان علمدار کۭتِس شۄنٛگُن، کِتھ کٔنۍ فریاد دِوان، "الآن انکسر ظہری، میانہِ بایہِ چانہِ مرنہٕ ہا پھُٹُم کمر۔" تُہۍ ما ٲسِو کربلا؟ تُہۍ وٕچھِو تِمن یتیٖم کورٮ۪ن کِتھ کٔنۍ نِیَکھ سرٕ پٮ۪ٹھٕ مکنہٕ تُلِتھ۔ تُہۍ ما ٲسِو کربلا؟ تُہۍ وٕچھِو میانہِ لۄکچہِ بیٚنہِ کِتھ کٔنۍ ٲسۍ چپاتہٕ لایان۔ تُہۍ ما ٲسِو کربلا؟ تُہۍ وٕچھِو یِمن لۄکٹٮ۪ن شُرٮ۪ن کِتھ کٔنۍ ٲسۍ تٲزیانہٕ لایان۔ تُہۍ چھِو مےٚ وَنان، مہ وَد، بہٕ کیٛازِ وَدٕ نہٕ؟ ییٚمِس پۄپھِ ژادر نِمٕژ آسٮ۪کھ، سُہ غٲرت منٛد نیٚچوٗ وَدِ نہٕ، اَدٕ کیٛاہ وَدِ؟ تُہۍ ما ٲسِو تَتہِ؟ تُہۍ وٕچھِو کِتھ کٔنۍ کوٚرُکھ از قفا جُدا سر میٲنِس بابس۔ امام زین العابدینن کٔر زندگی ودان ودان۔ آب ٲسِس برونٛٹھ کَنہِ نِوان، دَپان اوسُکھ، "مےٚ لٔج ترٛیش۔" پتہٕ ٲسِس آب اَنان، ییٚلہِ آب وٕچھان اوس، اوس ودان۔ دَپان ٲسِس، "آغہٕ سانہِ، ژےٚ ووٚنُتھ نا ترٛیش لٔجِم، ژےٚ ژھونٛڈُکھ نا آب۔ آب ہٮ۪تھ، اَسہِ کٔرا غلطی کینٛہہ؟" فرماوان اوس، "نہ۔" بس تیٚلہِ کیٛازِ؟ مےٚ چھِ پٮ۪وان تِم تشنہٕ کام یاد۔ یِم ٲسۍ کران العطش، العطش، العطش۔ ییٚلہِ جانورس اوس وٕچھان ذبح کران، أمِس قصابس اوس ونان، دپان اوسُس ٹھٔہر۔ یہِ اوسُس عرض کران، "میانہِ آغہٕ، واتہٕ بہٕ، ژٕ وَن مےٚ کیٛاہ چھُ کرُن؟" اوٚش مہٕ ترٛاو۔ دپان اوسُس، "مرنٕنۍ ترٛیش دِ سا زیادٕ۔" عرض اوسُس کران، میانہِ آغہٕ، بہٕ چھُس مُسلمان، أسۍ چھِنہٕ جانورس ذبح کران، ییٖتِس کالس نہٕ ترٛیشہِ دام دِموس۔ اوس فریاد ژھٹان، عرض اوسُس کران، مےٚ ووٚنا غلط کینٛہہ؟ دپان اوسُس، نہ، ژےٚ دِژٕتھ أمِس جانورس ترٛیش، اما میٲنِس بابس تہِ دِژٕکھ نہٕ خوراک۔ ییٚلہِ وٕچھان اوس بازرس منٛز، یِم غلام چھِکھ، اسیٖر چھِکھ أنۍمٕتۍ، یِمن چھِ رز کٔرِتھ، یِم چھِ زنانہٕ مرد، یِمن چھِ کٕنان۔ واتان اوس تِمن برونٛٹھ کَنۍ روزان اوس اِستاد۔ اوس زار زار ودان۔ عرض ٲسۍ کران، یا رسول اللہ، یِم چھِنہٕ مُسلمان، یِم چھِ جنگس منٛز قۭدۍ أنۍمٕتۍ۔ دَپان اوس، اشان، اشان۔ خدایا قسم چھِ أمۍ سٕے مظلوٗم اِمام سُنٛد، بارانِ رحمت کر اَسہِ پٮ۪ٹھ نٲزِل۔ خدایا قسم چھِ بیمارِ کربلا سُنٛد، سانٮ۪ن بٮ۪مارن بخش شفا۔ یِمو بٮ۪مار دارو التماس کوٚرمُت، تِہنٛدٮ۪ن بٮ۪مارن بخش شفا۔ خدایا قسم چھِ امام زین العابدین سٕنٛدِ مظلوٗمیت۔ فلسطین کٮ۪ن پاراچنان کٮ۪ن مظلوٗمن کر نصرت و فتح عطا۔ آمین۔ تِہنٛدۍ ظٲلِم کرُکھ فنا۔ یا اللہ۔ خدایا قسم چھِ بیمارِ کربلا سُنٛد، اسرائیل کرُن نیست نابود۔ یا اللہ۔ یہِ مظلوٗم امام کیٛاہ وَنہِ؟ دوٚپُن، الشام، الشام۔ آ سانہِ شامن کیٛاہ کوٚر؟ دوٚپُن، شامن پھُٹرو کمر۔ مےٚ تھٲیَکھ پۄپھٕے تھٲے کٔرِتھ اِستاد۔ میٛانہِ بیٚنہِ تھٲیَکھ یِتھَے کٔرِتھ اِستاد۔ اَمہِ پتہٕ اوس وٕچھان نیزٕ دارن، نیزٕ ہٮ۪تھ پکان۔ تِمن اوس پتہٕ پتہٕ پکان۔ پتہٕ اوس ودان۔ عرض ٲسۍ کران، یا رسول اللہ، یِم چھِ نیزٕ دار، ژٕ کیٛازِ پتہٕ یِمن پتہٕ پتہٕ کیٛازِ چھُکھ پکان؟ دَپان اوس، مےٚ چھُ پٮ۪وان شامُک بازر یاد، نیزن پٮ۪ٹھ ٲسۍ سر پتہٕ پتہٕ آسہٕ بیٖبہٕ پکان۔ اما مگر اقتضا کہِ مِصرِ آلو چھُس معٲفی منٛگان۔ ییٚلہِ جناب زینبن برونٛہہ برونٛہہ چھُ سرہاے شہدا، سرہاے شہدا۔ جناب زینب پکنٲوٕکھ پتہٕ پتہٕ، امام زین العابدین پتہٕ پتہٕ۔ آہ مرگہٕ، آہ اوس بس پٮ۪وان۔ درٛاے وۄنۍ آز وۄنۍ سیف، سیف پٮ۪وان۔ آے مرگہٕ شامُک بازار وٕچھتہٕ ٲسۍ وۄنۍ اکھ أکِس تِم ژھایہِ روزان، اکھ أکِس تِم ژھایہِ۔ بیٚیہِ ؤنِو زمانو، ٲسۍ وَس پٮ۪وان درٛاے یِوان۔ آے وَس۔ تِم ژھایہِ روزان اکھ أکِس۔ تِم ژھایہِ۔ تھوٚومُت، تھوٚومُت۔ دپان بیٚیہِ اَکہِ لٹہِ، آے وٲے۔ امام زین العابدین، أسۍ چھِ وَنان بابہٕ سا دروازس، تھووُکھ وۄتھٕ دٔنۍ تاپس، بیٚہہ دروازس وۄتھٕ دٔنۍ۔ اما میادٕ پٮ۪ٹھٕ سرِ مبارک جناب زینبس کُن وُچھِ أچھ ترٛاوان۔ جناب زینب دِوان آلو بٲیِس سرِ مبارکس کُن۔